حبیب اللہ۔ تو شاہِ خوبان، تو جانِ جانان، تو شاہِ خوبان، تو جانِ جانان، ہے چہرہ ام الکتاب تیرا۔ نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ کوثر بھی انہی کی ہے، جنت بھی انہی کی ہے۔ کوثر بھی انہی کی ہے، جنت بھی انہی کی ہے۔ سچ پوچھ تو اللہ کی رحمت بھی انہی کی ہے۔ سچ پوچھ تو اللہ کی رحمت بھی انہی کی ہے۔ ہے دونوں جہاں یارو، ہے دونوں، ہے دونوں جہاں یارو، جاگیر محمد کی، بنیے نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ محبوب بڑے آئے، دلدار بڑے دیکھے۔ محبوب بڑے آئے، دلدار بڑے دیکھے۔ جو دیکھے سبھی تیری قدموں پڑے دیکھے۔ جو دیکھے سبھی تیرے قدموں میں پڑے دیکھے۔ جو دیکھے سبھی تیرے قدموں میں پڑے دیکھے۔ نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ تو سب حسینوں میں سب سے اول، ملا ہے اس نے دوام تجھ کو، ملا ہے اس نے دوام تجھ کو۔ تو سب حسینوں میں سب سے اول، ملا ہے اس نے دوام تجھ کو، ملا ہے اس نے دوام تجھ کو۔ ہے عمر لاکھوں برس کی تیری، ہے عمر لاکھوں برس کی تیری، مگر ہے تازہ شباب تیرا۔ ہے عمر لاکھوں برس کی تیری، مگر ہے تازہ شباب تیرا۔ نہ بن سکی ہے، نہ بن سکے گا مثال تیری جواب تیرا۔ خدا کی رحمت نے ڈال رکھے ہیں تجھ پہ 70,000 پردے، ہیں تجھ پہ 70,000 پردے۔ خدا کی رحمت نے ڈال رکھے ہیں تجھ پہ 70,000 پردے، ہیں تجھ پہ 70,000 پردے۔ جہاں میں لاکھوں ہیں طور بنتے، جہاں میں لاکھوں ہیں طور بنتے، جو ایک بھی اڑتا حجاب تیرا۔ جہاں میں لاکھوں ہیں طور بنتے، جو ایک بھی اڑتا حجاب تیرا۔ نہ بن سکی ہے، نہ بن سکے گا مثال تیری جواب تیرا۔ ہے تو بھی صائم عجیب انسان، ہے تو بھی صائم عجیب انسان، کہ ہے خوفِ محشر سے تو ہراساں، کہ ہے خوفِ محشر ہے تو ہراساں۔ ہے تو بھی صائم عجیب انسان، کہ ہے خوفِ محشر سے تو ہراساں۔ ارے تو صائم، ارے تو جن کی، ارے تو جن کی ہے نعت پڑھتا، ارے تو جن کی ہے نعت سنتا، وہی تو لے کے حساب لے گا۔ ارے تو جن کی ہے نعت پڑھتا، ارے تو جن کی ہے نعت سنتا، وہی تو لے کے حساب لے گا۔ نہ بن سکی ہے، نہ بن سکے گا مثال تیری، جواب تیرا۔ تو شاہِ خوبان، تو جانِ جانان، ہے چہرہ ام الکتاب تیرا، ہے چہرہ ام الکتاب تیرا، ہے چہرہ ام الکتاب تیرا۔ باقی والسلام۔ ماشاء اللہ، جزاک اللہ، اللہ تعالیٰ تھٲیِن سلامت۔ مگر مےٚ باسان ویٖڈیو شِیر کم چھِ گژھان تہٕ بہرحال چاہے یوٗٹیوٗب پٮ۪ٹھ چھا کانٛہہ وٕچھان۔ لطیف صٲب، یہِ تھٲیِو، عابد صٲب، یہِ تھٲیِو، اَتھ تھٲیِو یہِ میوٗٹ۔ چاہے یوٗٹیوٗب پٮ۪ٹھ چھا کانٛہہ وٕچھان، یوٗٹیوٗب والٮ۪ن گُزٲرِش کہِ یِم چھِنہٕ لایِک کران کینٛہہ، لایِک کٔرِو سۭتۍ سۭتۍ تہٕ لایِک سۭتۍ سۭتۍ۔ تہٕ بیٚیہِ کَرٕ بہٕ گُزٲرِش سارنٕے، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر۔ وۄنۍ چھِ اَسہِ نعت خوان زینب ریاض، بہتریٖن نعت خوان چھِ یِم، تہٕ بہٕ کَرٕ گُزٲرِش، اِنشاء اللہ رحمان، یِم پَرَن نعت شریٖف، مگر تَمہِ مٔزیٖد چھِ مےٚ کینٛہہ گُزٲرِشات کَرٕنۍ۔ الحمدللہ، أسۍ کَرو گُزٲرِش کہِ یِم چھِو تۄہہِ سٲری ٹاپِک پٔرمٕتۍ، اکھ اکھ کوسچن چھُو تۄہہِ پوٚرمُت، چھُو نا؟ ماشاء اللہ، لایوَس منٛز آسِوٕ تۄہہِ وٕچھمُت، یِہوٚے ایٚگزام اوس اوترٕ اَوَنتی پورَس اَندَر۔ ہر کُنہِ ڈِسٹرکٕچ زٕ کورِ، ترٛےٚ کورِ آسہٕ اِسلٲمی کورِ تہٕ تِمو دیُت ایٚگزام۔ وۄنۍ چھِ أسۍ اِسلام آبادَس منٛز یِہوٚے ایٚگزام وارٕ کارٕ۔ کم از کم چھِ 60 بَچو، یہِ بَچو تہِ تہٕ لٔڑکو تہِ تہٕ کوریو تہِ رجسٹریشن کٔرمٕژ۔ تہٕ الحمدللہ، بہٕ چھُس گُزٲرِش کران، اگر تۄہہِ منٛز تہِ کانٛہہ اِسلام آباد سایڈٕکۍ آسہِ، ساوُتھ کشمیٖر سایڈُک آسہِ، سُہ تہِ ہیٚکہِ 18مہِ اِسلام آباد وٲتِتھ، اَسہِ سۭتۍ رٲبطہٕ کٔرِتھ تہٕ ایٚگزام دِتھ۔ ایٚگزام آسہِ نٮ۪ماز، روزٕ، زکوٰۃ، حج تہٕ نکاح تہٕ طلاق، أتھۍ سُنت کیٛاہ گوٚو، واجبات کیٛاہ گوٚو، باقٕے باقٕے چیٖز کیٛاہ گوٚو۔ بہرحال، اللہ تعالیٰ تھٲیِن سارنٕے سلامت۔ آفیشل روپ، مجھے ایڈ کرو، میں بھی نعت پاک پڑھ سکتا۔ تُہۍ ہیٚکِو میسیج کٔرِتھ تہٕ بہٕ ہٮ۪کو تُہۍ اِنشاء اللہ رحمان کٔرِتھ اِنشاء اللہ ایڈ۔ باقٕے اللہ تعالیٰ تھٲیِن تۄہہِ تہِ وارٕ وَتہِ، مےٚ تہِ تھٲیِن وارٕ وَتہِ، وٕچھَن والٮ۪ن تہِ تھٲیِن وارٕ وَتہِ، کامیٲبی کٔرِن عطا۔ زینب کو بولو حامی صاحب کا نعت شریف پڑھو۔ زینب ریاض، حامی صٲبُن نعت شریف پَر۔ وۄنۍ أمِس، جاوید صٲب، تُہُنٛد تہِ ہٮ۪کو نہٕ رد کٔرِتھ کینٛہہ، تُہۍ چھِو قادری آفتاب ٹیٖمَس، مطلب، اَکھ بیک بون اَکھ نارتھ کشمیٖرٕکۍ، تہٕ تُہُنٛد ہٮ۪کہٕ نہٕ بہٕ رد کٔرِتھ کینٛہہ۔ البتہ وۄنۍ أمِس اگر یاد آسہِ تہٕ یہِ پَرِ پانَے۔ تہٕ اللہ تعالیٰ تھٲینو سلامت، تۄہہِ تہِ مےٚ تہِ وٕچھَن والٮ۪ن تہِ تھٲیِن سلامت، کامیٲبی کٔرِن عطا سارنٕے۔ واریاہ چھِ دُعا کرنہٕ خٲطرٕ تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گۄڈٕ حظ پَرٕ بہٕ پَنُن نعت، پَتہٕ پَرٕ بہٕ یہِ حامی صٲبُن نعت۔ چلو ٹھیٖک چھُ، جزاک اللہ۔ کر سا سٹارٹ۔ تہٕ ٹھٔہر اکھ مِنٹ گوٚبرٕ، واریاہ چھِ سلام سوزان، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کانٛہہ ما آسہِ دَپان، یہِ چھُنہٕ سلامن جوابٕے دِوان۔ تہٕ بہٕ چھُس ٹھیٖک، سٲری چھِ ٹھیٖک۔ تہٕ دُعا تہِ کرو لاسٹس پٮ۪ٹھ، سارنٕے تھٲینو وارٕ وٲتۍ خۄش تہٕ خۄشحال تھٲینو۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ کر سا گوٚبُر میون سٹارٹ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یا نبی بوز زار پار، نوٗر چون چھُ شِکار۔ یا نبی بوز زار پار۔ نوٗر چونُے آشکار۔ چھُس بہٕ چونُے داغدار۔ یا نبی بوز زار پار۔ چھُس بہٕ چونُے داغدار۔ یا نبی بوز زار پار۔ آش ہیٚتھ چھُس بہٕ آمُت، با اُمید گرٕ درٛامُت۔ آش ہیٚتھ چھُس بہٕ آمُت، با اُمید گرٕ درٛامُت۔ ژٕے حض میونُے ذِمہٕ دار۔ یا نبی بوز زار پار۔ ژٕے حض میونُے ذِمہٕ دار۔ یا نبی بوز زار پار۔ دربار چون ییٚمہِ تہِ آے، زانٛہہ ما خٲلی درٛاے۔ دربار چون ییٚمہِ تہِ آے، زانٛہہ ما خٲلی درٛاے۔ اپوٗ حض چونُے کار۔ یا نبی بوز زار پار۔ اپوٗ حض چونُے کار۔ یا نبی بوز زار پار۔ درودن بیٚیہِ سلامن گوش تھٲوِو سٲیلن۔ درودن بیٚیہِ سلامن گوش تھٲوِو سٲیلن۔ بلہِ چونُے بیمار۔ یا نبی بوز زار پار۔ بلہِ چونُے بیمار۔ یا نبی بوز زار پار۔ آفتاب بلیو تو زیٖر کر بیٚیہِ دُشمنو۔ آفتاب بلیو تو زیٖر کر بیٚیہِ دُشمنو۔ یی نَے میونُے آر۔ یا نبی بوز زار پار۔ یی نَے میونُے آر۔ یا نبی بوز زار پار۔ کرے قربان زُو جان، داوودی چھُے ونان۔ کرے قربان عشق حض میونُے سردار۔ یا نبی بوز زار پار، چھُکھ حض میونُے سردار۔ یا نبی بوز زار پار۔ یا نبی بوز زار پار، نوٗر چونُے چھُ آشکار۔ باقی والسلام۔ چلو ماشاء اللہ، اَمہِ پتہٕ چھِ زینب ریاضس بیٛاکھ فرمٲیش تہٕ مگر ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر تہٕ أسۍ کرو گُزٲرِش۔ نعتِ آرام یِنہٕ جواب۔ ٹھیٖک چھُ، سُے بوز، پٔرۍزِ ژٕ گۄڈٕ پَرِ فیضان صٲب، فیضان صٲبَس پَتہٕ پَرٕ تُہۍ، کینٛہہ چھُنہٕ۔ تہٕ ویٖڈیو کٔرۍزیو سٲری شیئر، شیئر چھُنہٕ کَران کٕہٕنۍ۔ بہٕ چھُس گُزٲرِش کَران سارنٕے ناظریٖنَن، بیٚیہِ یِم یوٗٹیوٗب پٮ۪ٹھ چھِ وٕچھان، یوٗٹیوٗب والٮ۪ن تہِ گژھان لایِک کَرٕنۍ مٔشتٕے۔ لایِک کَرنہٕ سۭتۍ چھُ ویٖڈیو برونٛٹھ پَکان، شیئر کٔرِو ویٖڈیو۔ تہٕ بیٚیہِ چھِ أسۍ اِنسٹاگرٛامَس پٮ۪ٹھ أسۍ کھالان آلریڈی یِہوٚے نعتیہ محفِل۔ بہٕ کَرٕ گُزٲرِش، تَتھ پٮ۪ٹھ تہِ ٲسۍزیو فالو کَران، ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یہِ ٲس یاور صٲبَس گٔے آز 5-10 دۄہ وَنان، نہ حض، یِہوٚے نعت شریٖف پَرناو، یِہوٚے نعت شریٖف پَرناو۔ آز مۄکلے یِہٕنٛز فرمٲیش، اللہ تعالیٰ تھٲیِن یِمَن سلامت۔ تہٕ فیضان صٲب، کٔرِو سٹارٹ نعت شریٖف۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ، وعلی آلک واصحابک یا شفیعنا یوم الجزا۔ در دل مےٚ چھُم چونُے حُبا تھوٚد تُلنہِ نقابِ نازنین۔ در دل مےٚ چھُم چونُے حُبا تھوٚد تُلنہِ نقابِ نازنین۔ واللہ بہٕ گوٚمُت چھُس خراب گوٚمُت بے تابِ نازنین۔ واللہ بہٕ گوٚمُت چھُس خراب گوٚمُت بے تابِ نازنین۔ طٰہٰ صفت یاسین لقب پیدا ژٕ سپدُکھ در عرب۔ طٰہٰ صفت یاسین لقب پیدا ژٕ سپدُکھ در عرب۔ اعلیٰ حسب ولا نسب ژٕے چھُکھ نوابِ نازنین۔ اعلیٰ حسب ولا نسب ژٕے چھُکھ نوابِ نازنین۔ گوٚو آدمس توبے قبوٗل، ییٚلہِ تٔمۍ پوٚرُے محمد رسول۔ گوٚو آدمس توبے قبوٗل، ییٚلہِ تٔمۍ پوٚرُے محمد رسول۔ نوحس نجات گوٚو ادٕ حصوٗل، تس آو خطاب اے نازنین۔ نوحس نجات گوٚو ادٕ حصوٗل، تس آو خطاب اے نازنین۔ ژھٮ۪تھ گوٚس خلیلس ادٕ ثنا، ییٚلہِ ناہتان چون عاشقان۔ ژےٚ تہِ گوٚژھ خلیلس ادٕ سُنا، ییٚلہِ نعتان چون عاشقان۔ نارس بنیو تس گُلزار کم کم، گۄلابِ نازنین۔ نارس بنیو تس گُلزار کم کم، گۄلابِ نازنین۔ در دل مےٚ چھُم چونُے عُبا تھوٚد تُل نقابِ نازنین۔ واللہ بہٕ گوٚمُت چھُس خرام، گوٚمُت بے تابِ نازنین۔ دۄن عالمن چونُے کرم ہاوان، خدا چونُے قسم۔ دۄن عالمن چونُے کرم ہاوان، خدا چونُے قسم۔ اُمت رٹُن زیرِ علم روزِ حسابِ نازنین۔ اُمت رٹُن زیرِ علم روزِ حسابِ نازنین۔ بس چھُم دِلس یِہوٚے آرزو، دیٖدن بہٕ وٕچھِ ہتھ رو برو۔ بس چھُم دِلس یہِ آرزو، دیٖدن بہٕ وٕچھِ ہتھ رو برو۔ در دل مےٚ چھُم چونُے عُبا تھوٚد تُل نقابِ نازنین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. واریاہ واریاہ دِل گوٚو مےٚ خۄش، مگر نعت کیٛاہ پوٚر فیضان صٲبن، واریاہ واریاہ دِل گوٚو مےٚ مطلب خۄش۔ تہٕ مگر اَتھ گژھِ آسٕنۍ عاشق۔ اگر وۄنۍ لایِو کرو وٕنکیٚن چَک، یِم سانہِ کشمیٖرس منٛز ولاگرز آسن، اگر وۄنۍ یِم ہسا بدل کانٛہہ آسہِ، پتہٕ آسن تس منٛز ٹسنہٕ بٲزی، سٲری آسن شِیر کران، وٕچھان آسن، اکھ أکِس لِنک کران شِیر، سٹیٹس تھاوان، از ہسا اوس فلٲنۍ لایوس منٛز۔ مگر فیضان صٲب چھِ، یِم چھِ نعت خوان، تہٕ أمۍ کَمہِ آیہِ لَلنو نعت بیٚیہِ رِیَل آوازِ منٛز، تہٕ کۭژاہ ضروٗریت چھِ وٕنکیٚن یَتھ قومَس یِمَن نعتَن ہِنٛز، تہٕ کۭژ مطلب اہمیت گژھِ اَسہِ دِنۍ۔ تہٕ بہرحال أسۍ کَرو یِہوٚے دُعا کہِ اللہ تعالیٰ تھٲیِن ہر کٲنٛسہِ نعت بوزُن تہِ، پَرُن تہِ، وٕچھُن تہِ، یہِ تھٲیِن قبوٗل ییٚمہِ ماہِ مُبارکہٕ کہِ پاسہٕ۔ تہٕ محمد سعید صٲب، یِمن چھِ أسۍ گُزٲرِش کران، آتھوارِ دۄہ چھُ اسلام آبادس اندر ایگزام اکھ، نماز، روزٕ، زکوٰۃ، حج، نکاح تہٕ طلاق، یُس مےٚ اوٚتتھ تام تہِ ویٖڈیو ہوو، بہٕ ہاوٕ وٕنکیٚن تہِ بیٚیہِ، خبر کٲنٛسہِ ما آسہِ وٕچھنَے۔ روزن ہٕنٛز آیت، اَتہِ چھِنہٕ آیت دِتھ کینٛہہ، البتہ روزن ہٕنٛز آیت کَتھ سوٗرَس منٛز چھِ آمٕژ؟ 1301، 503۔ نہ، اَتھ چھِ مےٚ پَیی، اَتھ چھِ۔ تہٕ یہِ وٕچھِو تۄہہِ، مطلب، ساروٕے لایوَس منٛز، یِتھَے کٔنۍ آسہِ اسلام آبادَس منٛز تہِ کورٮ۪ن تہِ لٔڑکَن تہِ، ہر کٲنٛسہِ آسہِ ایگزام، انشاء اللہ۔ پگاہ کَرو أسۍ ڈِکلیئر، انشاء اللہ ہاوو أسۍ لایِو لوکیشن کَتٮ۪ن چھُ ایگزام۔ اگر ساوُتھ کشمیٖر منٛز کانٛہہ آسہِ وٕچھان، أسۍ کَرو گُزٲرِش تہٕ تِم حضرات، تۄہہِ منٛز آسہِ کانٛہہ سُہ اِنسان یُس دَپہِ، بہٕ حظ دِمہٕ ایگزام۔ دوٚیِم چیٖز کَرٕ بہٕ یہِ گُزٲرِش تۄہہِ منٛز یہِ تہِ، اَسہِ چھِ اَتھ پیپر 50 بَنٲے اَسہِ، وُنہِ چھِ 30 پارٕ۔ تہٕ اگر تۄہہِ منٛز کانٛہہ آسہِ سُہ اِنسان یُس دَپان آسہِ، نہ حظ، میٛانٮ۪ن پونٛسَن پٮ۪ٹھ کٔڑِو یِم پیپر، تہٕ بہٕ حظ دِمہٕ پونٛسہٕ، میٛانہِ ذٔریعہٕ گوٚژھ کٲنٛسہِ ہُنٛد، مطلب، کانٛہہ لٔڑکہٕ یا کوٗر پَتہٕ پیپر تُلُن، تَتھ منٛز سۄنت پَرٕنۍ، فرض پَرٕنۍ، واجبات پَرٕنۍ۔ اگر تۄہہِ منٛز کانٛہہ آسہِ سُہ عزیٖز، یِہٕنٛدِ ذٔریعہٕ، مطلب، کٲنٛسہِ ہٕنٛز رۄپَے وَٹہِ لَگہِ، قبوٗل کَرِ رۄبِ کاینات، سُہ کوٗتاہ خۄش نصیٖب آسہِ۔ کٲنٛسہِ ہٕنٛز رۄپَے لَگہِ کُنہِ پیپرَس پٮ۪ٹھ، مطلب، یۄس وَنان آسَن، کیٛاہ چھِ وَنان، مطلب، یِہٕنٛز رۄپَے، مطلب، کٲنٛسہِ ہٕنٛدِ ذٔریعہٕ سُہ پیپر تُلہِ، یہِ چھُ اجر تِمنٕے۔ بہرحال، یُس تَتھ ہیلپ کَرِ، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی عطا۔ اَسہِ چھِ تقریٖباً وُنہِ پیپر 40 کَڑٕنۍ۔ لہذا بہٕ کَرٕ گُزٲرِش، اگر تۄہہِ منٛز کانٛہہ بوے لایِو آسہِ وٕچھان، سُہ کَرِ مےٚ کال، کالہِ پٮ۪ٹھ وَنہِ کیٛاہ حظ چھِ ضروٗرت۔ اِنشاءاللہ آتھوارِ دۄہ ہاوٕ بہٕ ڈایریکٹ لایِو، یِتھ کٔنۍ مےٚ اوترٕ تہِ ہوو لایِو اِسلام آبادَس منٛز۔ اَمہِ پَتہٕ چھُ اَسہِ رجوٗع کوٚرمُت شُپین ڈِسٹرکَس منٛز۔ شُپین پٮ۪ٹھ تَرو أسۍ کۄلگٲمۍ ڈِسٹرکَس منٛز، کَرو أسۍ پَتہٕ أسۍ یہِ ایٚگزام اِنشاءاللہ، اگر اللہ تعالیٰ سُنٛد یَژھُن آسہِ۔ بیٚیہِ یِم ییٚمہِ علاقہٕ پٮ۪ٹھ بُلاوَن، مِثال کانٛہہ بُلایہِ اَسہِ، ٹنٛگمرگ ایریا چھُ اَسہِ، مطلب، دَپان کہِ عیٖد کٔرِتھ حظ کٔرۍزیو تُہۍ سٲنِس ایریاہَس منٛز ایٚگزام۔ أسۍ یِمو، أسۍ کَرو ویلکم۔ البتہ اَسہِ چھُ عیٖد کٔرِتھ پَڑاو گۄڈٕنٮ۪تھ ڈِسٹرک شُپینَس اَندَر۔ اِنشاءاللہ آسہِ سُہ پَتہٕ کانٛہہ بارہمولہُک بُلایا، سوپورُک بُلایا، یا کۄلگامِکۍ آسَن، شُپین پٮ۪ٹھ وٕچھو تَروا کۄلگوم تَروا کِنہٕ یا بڈگامِکۍ بُلاونا سٲنِس ایریا، سٲنِس ڈِسٹرکَس منٛز، ہر کُنہِ ڈِسٹرکَس منٛز گژھو أسۍ یہِ ایٚگزام کران کران۔ اِنشاءاللہ، اِنشاءاللہ۔ یہِ تہِ آسہِ وقت اَتھ ایٚگزامَس منٛز آسہِ اَکہِ دۄہ عمرٕہٕچ ٹِکٹ۔ فٔسٹ گِفٹ آسہِ اِنشاءاللہ، ییٚمہِ ساتہٕ أسۍ اٮ۪ناوُسمٮ۪نٛٹ کَرو اِنشاءاللہ، اگر اللہ تعالیٰ سُنٛد یَژھُن آسہِ، أسۍ کَرو عمرٕہٕچ ٹِکٹ، 1,30,000 دِمو أسۍ نقد اِنشاءاللہ، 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 اگر اللہ تعالیٰ سُنٛد یَژھُن آسہِ۔ یہِ گوٚژھ آسُن، مطلب، اللہ تعالیٰ سُنٛد یَژھُن اِنشاءاللہ رحمان۔ بہٕ کَرٕ گُزٲرِش، بیٚیہِ بچٲیِن اللہ تعالیٰ سٲنِس ٹیٖمَس فتنو فسادو نِش۔ اللہ تعالیٰ کٔرِن ہر کٲنٛسہِ سہل تہٕ آسان سانٮ۪ن گۄنہَن تہٕ کٔرِن مغفرت، ہدایت کٔرِن عطا۔ تہٕ بہٕ چھُس اسلام آباد کٮ۪ن گُزٲرِش کران، اگر بیٚیہِ تہِ کانٛہہ آسہِ یُس کٲلۍ کٮ۪تھ ایٚگزام دِنہِ یِیہِ اسلام آبادٕکۍ، محنت چھِ کرٕنۍ ہر کٲنٛسہِ۔ اللہ تعالیٰ تھٲینو سلامت۔ ٹایم نِمو نہٕ کینٛہہ، ٹایم تہِ روٗدۍ وۄنۍ کمٕے، 20 مِنٹ روٗدۍ تہٕ أسۍ دِمو دعوت۔ فرمٲیش چھِ زینب ریاضس، حامی صٲبُن نعت شریف پٔرِو، مگر بہٕ کرٕ گُزٲرِش، مےٚ چھِ اُمید، تَمہِ ساتہٕ چھُ مےٚ دِل خۄش گژھان، ییٚمہِ ساتہٕ کٲنٛسہِ چھُ آسان سٹیٹس تھوٚومُت سون یہِ لایِو، چاہے یوٗٹیوٗب پٮ۪ٹھ چھا وٕچھان کانٛہہ، لایِک چھَنہٕ آسان کٔرمٕژ، کومٮ۪نٛٹ چھُنہٕ آسان کوٚرمُت، یا یَتھ اِنسٹاگرٛامَس پٮ۪ٹھ یا فیس بُک پیجَس پٮ۪ٹھ، دِل چھُ مےٚ خۄش گژھان، ییٚلہِ سُہ گرُپَن منٛز شِیر چھُ آسان کوٚرمُت، پَتہٕ چھُ مےٚ کانٛہہ سوزان، یہِ حظ اوس فلٲنۍ گرُپ، کیٛازِکہِ یہِ آواز گٔژھ برونٛٹھ واتٕنۍ۔ یہِ چھَنہٕ میٛٲنۍ آواز کینٛہہ، یہِ چھُ کۄلگامہِ پٮ۪ٹھ روزان فیضان صٲب، أہٕنٛز آواز۔ یہِ چھُ عابد لطیف وانی صٲبٕنۍ، یُس یِم سٹوٗڈنٛٹ چھِ، یِہٕنٛز آواز چھِ، یِم بڈگامہِ چھِ روزان۔ یہِ چھِ آواز ییٚمِس معصوٗم بچی ہٕنٛز، یۄس سِکِستھ کلاسس چھِ پران پُلوٲمۍ ڈِسٹرکٕچ۔ یہِ چھِ آواز یِہٕنٛز تہِ۔ یہِ چھَنہٕ میٛٲنی یوت آواز کینٛہہ، لہذا ٲسۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر کران، اَمِچ چھِ ضروٗرت۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ آباد، مےٚ تہِ تھٲیِن آباد۔ زینب ریاض، کر سا سٹارٹ، کیٛازِ یہِ تہِ گٔے وۄنۍ بے تاب، یہِ تہِ پرِ گۄڈٕ نعت شریف۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، نہ آسہِ آرام ییٚمِس بٮ۪مارس، سُہ روزِ یارس انتظارس، سُہ روزِ یارس از انتظارس۔ ژٕ تھاوکھ مےٚ یقیٖن مکن، ژٕ تھاوکھ مےٚ یقیٖن مکن، دوا سُہ دادے دِیَم بٮ۪مارس، دوا سُہ دادے دِیَم بٮ۪مارس۔ مریض نادان مہ چھُ قدمہِ نازان حیران شفاعت، چھُ قدمہِ نازان حیران شفاعت۔ سُہ مُسکُرٲوِتھ نظر ژےٚ ترٛٲوِتھ، سُہ مُسکُرٲوِتھ نظر ژےٚ ترٛٲوِتھ، یی ہا یاوُن ژےٚ نو بہارس، یی ہا یاوُن ژےٚ نو بہارس۔ گٔمٕژ ہا زِندٕ سَے قبر مےٚ چھَم نا، گٔمٕژ ہا زِندٕ سَے قبر مےٚ چھَم نا۔ صبر مےٚ ما چھُم خبر ژےٚ چھے نا، صبر مےٚ ما چھُم خبر ژےٚ چھے نا۔ غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس، غمو تہٕ دادیو ژٔٹِتھ بہٕ ترٛووُس، زِندَے ہا ژامُت چھُسَے مزارس، زِندَے ہا ژامُت چھُسَے مزارس۔ ژےٚ روٚس مےٚ کُس چھُم شفیق دلبر، ژےٚ روٚس مےٚ کُس چھُم شفیق دلبر۔ ییٚمِس بہٕ وَنہٕ ہا یہِ حالِ ابتر، ییٚمِس بہٕ وَنہٕ ہا یہِ حالِ ابتر۔ سُہ ہارٕ چانِچ مےٚ چھَم ضروٗرت، سُہ ہارٕ چانِچ مےٚ چھَم ضروٗرت، سُہ ہارٕ دِکھ نا مےٚ بے سُہارٕ، سُہ ہارٕ دِکھ نا مےٚ بے سُہارس۔ نہ آسہِ آرام ییٚمِس بٮ۪مارس، نہ آسہِ آرام ییٚمِس بٮ۪مارس۔ سُہ روزِ یارس از انتظارس، سُہ روزِ یارس از انتظارس۔ سورُے یہِ دُنیا گوٚمُت مےٚ پھیٖرِتھ، سورُے یہِ دُنیا گوٚمُت مےٚ پھیٖرِتھ۔ چھِ بس اُمیدا فقط مےٚ چٲنی، چھِ بس اُمیدا فقط مےٚ چٲنی۔ وۄنۍ زِ زانان گژھِ کٔمی کیٛاہ، وۄنۍ زِ زانان گژھِ کٔمی کیٛاہ، سٲرٕے خۄدٲیی ژےٚ اختیار، سٲرٕے خۄدٲیی ژےٚ اختیارس۔ سُہ شانِ عالم، سُہ جانِ رحمت، سُہ شانِ عالم، سُہ جانِ رحمت، چھےٚ بے قسم بس دِلس تِہنٛز ستھ، چھِ بے قسم بس دِلس تِہنٛز ستھ۔ کران محروم سُہ دُشمنن تام، کران محروم سُہ دُشمنن تام، سُہ کتہِ سا ترٛاوِ ژےٚ داغدار، سُہ کتہِ سا ترٛاوِ ژےٚ داغدارس۔ نہ آسہِ آرام ییٚمہِ وِزِ بٮ۪مارس، نہ آسہِ آرام ییٚمہِ وِزِ بٮ۪مارس، سُہ روزِ یارس از انتظارس، سُہ روزِ یارس از انتظارس۔ باقی والسلام۔ چلو، ماشاء اللہ، جزاک اللہ۔ أسۍ چھِ عابد لطیف وانی صٲب، کیمرہ تھٲیِو جگر آن۔ تہٕ اَسہِ سۭتۍ چھِ بڈگامہِ پٮ۪ٹھ مسرت قادریہ بیٛاکھ بٔچی اکھ۔ تہٕ أسۍ چھِ یِمن گُزٲرِش کران کہِ یِم ترٛاوَن میوٗٹ یَلہٕ تہٕ یِم پرن نعت شریف۔ وعلیکم السلام ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ مُزمِلس ژھایہِ بِہِتھ رسوٗلِ کریٖم۔ مُزمِلس ژھایہِ بِہِتھ رسوٗلِ کریٖم۔ بیمارس شفا کرٮ۪م رسوٗلِ کریٖم۔ مُزمِلس ژھایہِ بِہِتھ رسوٗلِ کریٖم۔ بہٕ آسمانہٕ پیٚمٕژ پتھر چھَس در زمیٖنس۔ بہٕ آسمانہٕ پیٚمٕژ پتھر چھَس در زمیٖنس۔ مدتھا مےٚ پانہٕ کرٮ۪م رسوٗلِ کریٖم۔ ہا نبیو، مدتھا مےٚ پانہٕ کرٮ۪م رسوٗلِ کریٖم۔ مُزمِلس ژھایہِ بِہِتھ رسوٗلِ کریٖم۔ تس خبر پامتی دِ مےٚ آلِ کرہم۔ تس خبر پامتی دِ مےٚ آلِ کرہم۔ بٔڑ براتھا دِیَم رسوٗلِ کریٖم۔ بٔڑ براتھا دِیَم رسوٗلِ کریٖم۔ مُزمِلس ژھایہِ بِہِتھ رسوٗلِ کریٖم۔ تس خبر بہٕ پیٚمٕژ بیمار ڈیڈِ تل۔ تس خبر بہٕ پیٚمٕژ بیمار ڈیڈِ تل۔ ہیار ژور ہٮ۪تھ یِیَم رسوٗلِ کریٖم۔ یار ژور ہٮ۪تھ یِیَم رسوٗلِ کریٖم۔ بٔڑ براتھا دِیَم رسوٗلِ کریٖم۔ بٔڑ براتھا دِیَم رسوٗلِ کریٖم۔ ہلم دٲرِتھ گۄناہ گار بہٕ برس تل۔ ہلم دٲرِتھ گۄناہ گار بہٕ برس تل۔ خٲلی مےٚ ما کڑٮ۪م رسوٗلِ کریٖم۔ ہا نبیو، خٲلی مےٚ ما کڑٮ۪م رسوٗلِ کریٖم۔ مُزمِلس ژھایہِ بِہِتھ رسوٗلِ کریٖم۔ ییٚتم بہٕ ہا باوَے سِتم ژےٚ سٲری۔ ییٚتم ستم باوے ستم ژےٚ ساری۔ دوٚدمُت سیٖنہٕ وٕچھم رسوٗلِ کریٖم۔ ہاں نبیو، دوٚدمُت سیٖنہٕ وٕچھم رسوٗلِ کریٖم۔ بٔڑ برات دِیَم رسوٗلِ کریٖم۔ یار ژور ہٮ۪تھ یِیَم رسوٗلِ کریٖم۔ از غریٖب خانس کُن بسُم ژٲرِم۔ از غریٖب خانس کُن بسُم ژٲرِم۔ فاطمہ ہٮ۪تھ یِیَم رسوٗلِ کریٖم۔ ہاں نبیو، فاطمہ ہٮ۪تھ یِیَم رسوٗلِ کریٖم۔ بٔڑ برات دِیَم رسوٗلِ کریٖم۔ تس برٛونٛہہ کُن ترٛاوٕ بہٕ غم سٲری۔ تس برٛونٛہہ کُن ترٛاوٕ بہٕ غم سٲری۔ نظرا پان کرم رسوٗلِ کریٖم۔ نظرا مےٚ پان کرم رسوٗلِ کریٖم۔ مُزمِلس تھایہِ بِہِتھ رسوٗلِ کریٖم۔ مسرتس از گٔے زور دُشمن تہِ سٲری۔ مسرتس از گٔے زور دُشمن تہِ سٲری۔ مےٚ ما پامہٕ دیاوٮ۪م رسوٗلِ کریٖم۔ ہاں نبیو، مےٚ ما پامہٕ دیاوٮ۪م رسوٗلِ کریٖم۔ بٔڑ برات دِیَم رسوٗلِ کریٖم۔ یار ژور ہٮ۪تھ یِیَم رسوٗلِ کریٖم۔ ماشاء اللہ، ماشاء اللہ، جزاک اللہ۔ یِم ٲسۍ مسرت قادریہ، تہٕ بہٕ چھُس گُزٲرِش کران کہِ اَسہِ چھِ تَلہٕ کَنۍ لیکھان صائمہ نثار، سیرت منظور آفتاب صٲب کو لنک سینڈ کرو۔ یِم کرن مےٚ واٹس ایپس پٮ۪ٹھ میسیج، بہٕ کرٕ یِمن لنک سینڈ۔ تہٕ یہِ ٲس اَسہِ بڈگامِچی بٔچی، تہٕ بہرحال اللہ تعالیٰ تھٲیِن یِمن سلامت تہٕ رۄب دِیٖنکھ زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا۔ یِمو چھِ شاید یِم تہِ یِم نعت، أمۍ پٔرۍ وٕنیُک تام زٕ نعت یَتھ محفلہِ منٛز، تہٕ شاید چھِ غٲلبن یِم پانے یِم لیکھمٕتۍ۔ أکِس مِنٹَس ترٛٲیِو گوٚبُر میوٗٹ یَلہٕ۔ جی سر۔ تۄہہِ چھُوا یہِ پانہٕ لیوٚکھمُت یہِ نعت شریٖف؟ جی سر، أسۍ حظ چھِ کِتاب تہِ لیکھان تہٕ نعتِ پاک تہِ پانے لیکھان۔ اَتھ کیٛاہ چھُ ناو تۄہہِ تھوٚمُت کِتابہِ؟ فیضانِ مدینہ۔ اچھا، فیضانِ مدینہ۔ چلو، ماشاء اللہ، جزاک اللہ۔ تۄہہِ چھُوا یہِ شایع پبلش کٔرمٕژ کِنہٕ وُنہِ چھِ یہِ کرنَے؟ نہ، اَسہِ نہ حظ چھُنہٕ کٕہٕنۍ کِتاب وُنہِ پبلش کٔرمٕژ۔ کۭتیٛاہ نعت چھِ ژےٚ وُنیُک تام لیکھمٕتۍ؟ کم و بیش 2500۔ اللہ، اللہ۔ چلو، اللہ تعالیٰ تھٲینو قبوٗل۔ تہٕ تُہۍ دیٖزیو، انشاء اللہ رحمان، ییٚمہِ دۄہ اَسہِ کانفرنس آسہِ، ییٚمہِ دۄہ تۄہہِ رِزَلٹ آسِوٕ، تَمہِ دۄہ أنۍزیو تُہۍ یہِ سۭتۍ، انشاء اللہ أسۍ کَرو پبلش، انشاء اللہ رحمان۔ اَتھ چھوا نظر دیٛانٲومٕژ کٲنٛسہِ اَتہِ؟ اَہَن حظ، یِم حظ چھِ کۄریکشَن کٔرِتھ۔ چلو، یُتھُے انشاء اللہ وارٕ کارٕ کانفرنس آسہِ، کانفرنسہِ منٛز کرو۔ کۭتیٛاہ نعت شریٖف چھُو تۄہہِ لیکھمٕتۍ؟ 2500 حظ۔ تَتھ منٛز کُس مشہوٗر کلام چھُ چون؟ اَسہِ حظ چھِ تَتھ منٛز زیادٕ پَہنَتھ لیکھمٕتۍ، مطلب مشہوٗر حظ چھِ اَسہِ کَمٕے نعت پانٛژھ شےٚ پَنٕنۍ۔ زیادٕ یِم حظ أسۍ زیادٕ پَران چھِ۔ تَمہِ علاوٕ چھِ اَسہِ تَتھ کِتابہِ منٛز وفات نامہٕ، یوٗسُف نامہٕ، خدیٖج نامہٕ، تِم چھِ اَسہِ زیادٕ حظ مشہوٗر تَتھ منٛز۔ تِم چھِ اَسہِ واریاہَن مجلِسَن منٛز پٔرمٕتۍ تہِ، تہٕ تِم چھِ اَسہِ مشہوٗر حظ زیادٕ پَہمَتھ، اور تِمَن چھِ اَسہِ کۄریکشَن تہِ گٔمٕژ۔ چلو، ماشاء اللہ، جزاک اللہ۔ تُہۍ ؤنۍ تو مےٚ گوٚبُر، تُہۍ کَتھ کلاس چھِو پَران؟ 11th۔ 11th۔ چلو، جزاک اللہ، اللہ تعالیٰ تھٲینو سلامت۔ کٔہمہِ چھِ پَران بٔچی تہٕ تۄہہِ بوٗزوٕ نعت کۭتیٛاہ چھِ لیکھمٕتۍ۔ ساروی کھۄتہٕ بوٚڑ مشہوٗر کلام کُس چھُ تُہُنٛد؟ ساروی کھۄتہٕ بوٚڑ حظ چھُ اَسہِ لیوٚکھمُت وفات نامہ۔ اکھ مصرع پٔرِوا؟ اکھ یا زٕ مصرع۔ ہیٚکوا وٕنکٮ۪ن پٔرِتھ؟ جی سر، بس سر، بس اکھ منٹ۔ ناظرین کرام، یہِ چھُ پراؤڈ مومنٹ پوٗرٕ کشمیٖرس، تِکیازِ 2-2.5 ساس نعت لیکھٕنۍ چھِنہٕ سہل کتھ کینٛہہ۔ بیٚیہِ تہِ یۄس 11th کلاسس بچی آسہِ، یہِ چھِ یِہنٛدٮ۪ن وۄستادن مُبارک، یہِ چھِ یِہنٛدٮ۪ن والدینن مُبارک، یہِ چھُ اَتھ ڈسٹرکٹ بڈگٲمِس مُبارک۔ مطلب، یہِ چھِ اکھ، چھُ وَنان کانٛہہ مِریکل، مان ژٕ، یہِ مٲنۍتو مِریکلٕے۔ مطلب، وٕنکیٚنٕکۍ حالات اگر وٕنکیٚن وٕچھو، انسٹاگرامس پٮ۪ٹھ وٕچھو یا فیس بُکس پٮ۪ٹھ وٕچھو یا باقٕے باقٕے چیٖز وٕچھو، تہٕ بہرحال، انشاءاللہ قادری ٹیٖم چھُ کٲم کران، کرِ تہِ انشاءاللہ رحمان یِمن کامٮ۪ن پٮ۪ٹھ، یِم سٹوری برونٛٹھ کُن اننٕچ، ییٚتہِ سانہِ کٔشیٖرِ منٛز وٕنیُک تانۍ، تہٕ ییٚتہِ سانہِ کٔشیٖرِ منٛز بہٕ کَرٕ گُزٲرِش، کالہٕ تہِ فون، صُبحَس تہِ فون، لایوَس منٛز چھِ یِم سٲنۍ، یِم اللہ تعالیٰ تھٲینو سلامت تِمَن تہِ، جرنلزم یِوان، میٖڈیا وٲلۍ یِوان، میٖڈیا پٔرسن لایِو، ہے پنجاب پٮ۪ٹھ ہسا آو فون، ہے دہلی پٮ۪ٹھ آو فون، جوٚمہِ پٮ۪ٹھ آو فون، سانہِ بیٚنہِ چھِ تَتہِ یِتھ کٔنۍ، یِتھ کٔنۍ وغیرہ، اللہ تعالیٰ بچٲیِن۔ تہٕ تَتہِ یِژھ بٔچی وٕنکٮ۪ن یَتھ کشمیٖرَس منٛز، مطلب، یِتھ، مطلب، پراؤڈ مومنٹ چھُ، یہِ چھُ واریاہ خوشی ہٕنٛز کَتھ۔ یہِ چھُ أہٕنٛدِس مٲلِس ماجہِ مُبارک، بیٚیہِ چھُ بڈگٲمۍ ڈسٹرکسٕے میانہِ طرفہٕ مُبارک بٲدی۔ بہرحال، تہٕ اَسہِ چھُ فیضان صٲب، یِم پَرن ترٛےٚ مِصرٕ نعت شریٖف، تہٕ اَمہِ پَتہٕ پَرِ یہِ بٔچی خدیٖج نام، یہِ یُس أمۍ ووٚن، زٕ ترٛےٚ مِصرٕ، اَمہِ پَتہٕ آسہِ رۄخصتی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ کٔرِو سرم چشمو نظر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ اوٚنُم غفلتو توس، غمن منٛز بہٕ گیٖر گوس۔ اوٚنُم غفلتو توس، غمن منٛز بہٕ گیٖر گوس۔ ہرید گوس ؤسِتھ پیوس پتھر یا محمد۔ ہرید گوس ؤسِتھ پیوس پتھر یا محمد۔ سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ بہٕ چھُس انتظارس نبی تاجدارس، بہٕ چھُس انتظارس نبی تاجدارس، ہے ییٚمہِ از بیمارس خبر یا محمد، ہے ییٚمہِ از بیمارس خبر یا محمد۔ سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ ژٕ چھُکھ گنجِ رحمت، مےٚ قاسم یہِ زحمت۔ ژٕ چھُکھ گنجِ رحمت، مےٚ قاسم یہِ زحمت۔ کران سٲنۍ غفلت مژر یا محمد۔ محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ لگے چار یارن صحابہ کبارن، لگے چار یارن صحابہ کبارن، مےٚ ژوٚٹ لول نارن جگر یا محمد، سٮ۪ٹھاہ چھُس عذابس اندر یا محمد۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ ماشاء اللہ، ماشاء اللہ، فیضان صٲب، اللہ تعالیٰ تھٲینو سلامت، رۄب دِینو زیادٕ زیادٕ عزت، کامیٲبی کٔرنو عطا۔ آمین۔ آپ کو بھی انشاءاللہ۔ تہٕ کامیٲبی تہٕ رٲچھ رفاقت کٔرِن عطا سارنٕے۔ تہٕ واریاہ دِل چھُ خۄش۔ البتہ بہٕ وَنہٕ فیضان صٲبَس، یِم تھاوَن میوٗٹ أکِس مِنٹَس۔ تہٕ مسرت قادریہ، تۄہہِ کوٚروا یہِ؟ جی سر۔ تلہ گوٚبُر پَر۔ بسم اللہ الرحمن الرحیم۔ ٲس صفرنی 26 بُدوار، گٔے بیمار نبی مختار۔ کل دادیُک تِمن اوس آزار، گٔے بیمار نبی مختار۔ آیہِ فاطمہ در بستر بابا جان اوس، نالہٕ مَژِ رٔٹِتھ اوٚش پھورُن زار زار، گٔے بیمار نبی مختار۔ آیہِ حسنین دوٚپُکھ نانا جانو خبر کیٛاہ چھے، وصالتُک پتہ دیُتُن جل جل، کل دادیُک تِمن اوس آزار، گٔے بیمار نبی مختار۔ ہیٚچِکھ ما پرنٲوِتھ نمازا، آے صحابہ وتھ سانہِ سردارا، اوٚش ہورُکھ ودان ٲسۍ زار زار، گٔے بیمار نبی مختار۔ آیہِ حضرت علی اسہِ بکار چٲنۍ سردٲری، کتہِ زرو یا رسول چٲنی جُدٲیی۔ دیُت ربن حُکم ملکٕنۍ موتس، دوٚپنس گۄڈٕ اجازت ہیٚزٮ۪س۔ آو حضرت ملکٕنۍ موت۔ بیٚیہِ تہِ کر، بیٚیہِ کر ژٕ یہِ رِپیٖٹ، بیٚیہِ کر رِپیٖٹ۔ مسرت قادریہ، بیٚیہِ تہِ کر رِپیٖٹ۔ آواز چھےٚ میٲنۍ یِوان؟ جی سر، تُہنٛز آواز حظ چھِ اَسہِ یِوان۔ ژٕ کر بیٚیہِ یِم رِپیٖٹ یِم کلام۔ بسم اللہ الرحمن الرحیم۔ ٲس صفرنی 26 بُدوار، گٔے بیمار نبی مختار، کل دادیُک تِمن اوس آزار، گٔے بیمار نبی مختار۔ آیہِ فاطمہ در بستر بابا جان اوس، نالہٕ مَژِ رٔٹِتھ اوٚش پھورُن زار زار، گٔے بیمار نبی مختار۔ آیہِ حسنین دوٚپُکھ نانا جانو خبر کیٛاہ چھو، وصالتُک پتہ دیُتُن جل جل، کل دادیُک اوسُکھ آزار، گٔے بیمار نبی مختار۔ ہیٚچِکھ ما پرنٲوِتھ نمازا، آیہِ صحابہ وتھ سانہِ سردارا، اوٚش ہورُکھ ووٚدُکھ زار زار، گٔے بیمار نبی مختار۔ آو حضرت علی اسہِ بکار چٲنۍ سردٲری، کتہِ زرو یا رسول چٲنی جُدٲیی۔ دیُت ربن حُکم ملکٕنۍ موتس، دوٚپنس گۄڈٕ اجازت ہیٚزٮ۪س۔ آو حضرت ملکٕنۍ موت نٮ۪بر برس، فاطمہ ؤژھ دوٚپنس بابا جان چھُ آرام۔ بس مۄکلیووا کلام؟ شاید غٲلباً یِمن چھِ نیٹ ورک پرابلم، تہٕ أسۍ کرو گُزٲرِش یِمن سۭتۍ کرو مزید تہِ کتھ انشاءاللہ۔ پگاہ دِمو یِمن ٹایم واریاہ، یِہنٛدۍ کلام وغیرہ یِم یِمو لیکھمٕتۍ چھِ تِم انو برونٛٹھ کُن پننٮ۪ن ناظریٖنن نِش۔ تہٕ أسۍ کرو گُزٲرِش سیٖرت منظوٗر، یِم ترٛاوَن میوٗٹ یَلہٕ، یِم پرن، یِم اشمُقام سایڈس چھِ روزان تہٕ یِم پرن نعت شریٖف۔ سیٖرت منظوٗر۔ سیٖرت منظوٗر، اَنمیوٗٹ کٔرِو۔ سیٖرت منظوٗر، پَر سا۔ یِہٕنٛز آوازٕے چھَنہٕ یِوان۔ سیٖرت منظوٗر۔ چلو، یِمن چھِ نیٹ ورک اِشوٗ تہٕ اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن عطا سارنٕے۔ تہٕ بہٕ کَرٕ گُزٲرِش، اِنشاء اللہ دِیِو اِجازت، وَلہٕ پگاہ مِلو اِنشاء اللہ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ آباد، مےٚ تہِ آباد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔